السلام علیکم۔ وارثی میوٗزِک ورلڈ چھُ تُہنٛدِ خٲطرٕ اکھ نٔو محفل پیش کران۔ ییٚمہِ محفلہِ ہُنٛد ناو چھُ محفلِ میلاد النبی صلی اللہ علیہ وسلم۔ یہِ محفل آیہِ ریکارڈ کرنہٕ 21 نومبر 2018 ژھنٛڈیُن گاندربلس اندر۔ یتھ محفلہِ منٛز آیہِ فقیٖر وارثی رحیم صٲبٕنۍ، شمس فقیٖر صٲبٕنۍ تہٕ نعام صٲبٕنۍ کلام ریکارڈ کرنہٕ۔ ییٚمہِ محفلہِ ہٕنٛدۍ گلوکار چھُ عبدالحمید تیری صٲب۔ ییٚمہِ محفلہِ ہٕنٛدۍ ریکارڈنگ اسسٹنٹ چھُ وارثی راج صٲب، پروڈیوسر تہٕ ایڈیٹر چھُ وارثی الفت صٲب۔ اگر تۄہہِ سٲنۍ یِم ویڈیو پسند چھُ یِوان، تیٚلہِ کٔرۍتو سٲنۍ چینل لایک، شیئر، بیٚیہِ کٔرۍتو سبسکرایب۔ باقٕے وسلام۔ السلام علیکم۔ وارثی میوٗزِک ورلڈ چھُ تُہنٛدِ خٲطرٕ اکھ نٔو محفل پیش کران۔ ییٚمہِ محفلہِ ہُنٛد ناو چھُ محفلِ میلاد النبی صلی اللہ علیہ وسلم۔ یہِ محفل آیہِ ریکارڈ کرنہٕ 21 نومبر 2018 ژھنٛڈیُن گاندربلس اندر۔ یتھ محفلہِ منٛز آیہِ فقیٖر وارثی رحیم صٲبٕنۍ، شمس فقیٖر صٲبٕنۍ تہٕ نعام صٲبٕنۍ کلام ریکارڈ کرنہٕ۔ ییٚمہِ محفلہِ ہٕنٛدۍ گلوکار چھُ عبدالحمید تیری صٲب۔ ییٚمہِ محفلہِ ہٕنٛدۍ ریکارڈنگ اسسٹنٹ چھُ وارثی راج صٲب، پروڈیوسر تہٕ ایڈیٹر چھُ وارثی الفت صٲب۔ اگر تۄہہِ سٲنۍ یِم ویڈیو پسند چھُ یِوان، تیٚلہِ کٔرۍتو سٲنۍ چینل لایک، شیئر، بیٚیہِ کٔرۍتو سبسکرایب۔ باقٕے وسلام۔ السلام علیکم۔ وارثی میوٗزِک ورلڈ چھُ تُہنٛدِ خٲطرٕ اکھ نٔو محفل پیش کران۔ ییٚمہِ محفلہِ ہُنٛد ناو چھُ محفلِ میلاد النبی صلی اللہ علیہ وسلم۔ یہِ محفل آیہِ ریکارڈ کرنہٕ 21 نومبر 2018 ژھنٛڈیُن گاندربلس اندر۔ یتھ محفلہِ منٛز آیہِ فقیٖر وارثی رحیم صٲبٕنۍ، شمس فقیٖر صٲبٕنۍ تہٕ نعام صٲبٕنۍ کلام ریکارڈ کرنہٕ۔ ییٚمہِ محفلہِ ہٕنٛدۍ گلوکار چھُ عبدالحمید تیری صٲب۔ ییٚمہِ محفلہِ ہٕنٛدۍ ریکارڈنگ اسسٹنٹ چھُ وارثی راج صٲب، پروڈیوسر تہٕ ایڈیٹر چھُ وارثی الفت صٲب۔ اگر تۄہہِ سٲنۍ یِم ویڈیو پسند چھُ یِوان، تیٚلہِ کٔرۍتو سٲنۍ چینل لایک، شیئر، بیٚیہِ کٔرۍتو سبسکرایب۔ باقٕے وسلام۔ السلام علیکم۔ وارثی میوٗزِک ورلڈ چھُ تُہنٛدِ خٲطرٕ اکھ نٔو محفل پیش کران۔ ییٚمہِ محفلہِ ہُنٛد ناو چھُ محفلِ میلاد النبی صلی اللہ علیہ وسلم۔ یہِ محفل آیہِ ریکارڈ کرنہٕ 21 نومبر 2018 ژھنٛڈیُن گاندربلس اندر۔ یتھ محفلہِ منٛز آیہِ فقیٖر وارثی رحیم صٲبٕنۍ، شمس فقیٖر صٲبٕنۍ تہٕ نعام صٲبٕنۍ کلام ریکارڈ کرنہٕ۔ ییٚمہِ محفلہِ ہٕنٛدۍ گلوکار چھُ عبدالحمید تیری صٲب۔ ییٚمہِ محفلہِ ہٕنٛدۍ ریکارڈنگ اسسٹنٹ چھُ وارثی راج صٲب، پروڈیوسر تہٕ ایڈیٹر چھُ وارثی الفت صٲب۔ اگر تۄہہِ سٲنۍ یِم ویڈیو پسند چھُ یِوان، تیٚلہِ کٔرۍتو سٲنۍ چینل لایک، شیئر، بیٚیہِ کٔرۍتو سبسکرایب۔ باقٕے وسلام۔ السلام علیکم۔ وارثی میوٗزِک ورلڈ چھُ تُہنٛدِ خٲطرٕ اکھ نٔو محفل پیش کران۔ ییٚمہِ محفلہِ ہُنٛد ناو چھُ محفلِ میلاد النبی صلی اللہ علیہ وسلم۔ یہِ محفل آیہِ ریکارڈ کرنہٕ 21 نومبر 2018 ژھنٛڈیُن گاندربلس اندر۔ یتھ محفلہِ منٛز آیہِ فقیٖر وارثی رحیم صٲبٕنۍ، شمس فقیٖر صٲبٕنۍ تہٕ نعام صٲبٕنۍ کلام ریکارڈ کرنہٕ۔ ییٚمہِ محفلہِ ہٕنٛدۍ گلوکار چھُ عبدالحمید تیری صٲب۔ ییٚمہِ محفلہِ ہٕنٛدۍ ریکارڈنگ اسسٹنٹ چھُ وارثی راہِل صٲب، پروڈیوسر تہٕ ایڈیٹر چھُ وارثی الفت صٲب۔ اگر تۄہہِ سٲنۍ یِم ویڈیو پسند چھُ یِوان، تیٚلہِ کٔرۍتو سٲنۍ چینل لایک، شیئر، بیٚیہِ کٔرۍتو سبسکرایب۔ باقٕے وسلام۔ السلام علیکم۔ وارثی میوزک ورلڈ چھُ تُہنٛدِ خٲطرٕ اکھ نٔو محفل پیش کران۔ یہِ محفلہِ ہُنٛد ناو چھُ محفلِ میلاد النبی صلی اللہ علیہ وسلم۔ یہِ محفل آیہِ ریکارڈ کرنہٕ۔